اچھا بچو یہ سبق شروع کرنا برو پاہوب تحسیتس زی زبان کت کن چھ بنان تو زبان کت کن چھ وجود سیوان ٹاٹھو بچو زبان چھ انسانن ہند بولنی چکت کرنی چھ اخ صلاحیت ام سوچ چھ اس اخ اک سن احساسات خیالات زانا لفظ چھ لکچو لکچو آواز رلیت بنان تو اکس خاص ترتیبس منز چھ لفظ استعمال کرے جملہ بنا یت کن چھ زبان آوازن لفظن تو جملن ہند اخ باقید نظام کھ تہ آواز بولن والن چھ اخ نظامس تحت مشترک پاٹ کت کرنچ صلاحیت ورتاو دنیا کن مختلف علاقن منز چھ بیون بیون زبان بولن یوان زبانی ہند ذریعہ چھ پتھ کن گزرمتن لوکن ہند تجربہ نین کوین تام واتان روزان تو انسان چھ برہ کن ترقی کران چونکہ بچو تہو ہلگرے سکولس من ژور زبان پران تو ہچھان یت مز انگریزی اردو عربی تو کشر چھ ٹاٹھو بچو یت کن سانی انگریزی زبان ہز بنیاد اے بی سی ڈی یعنی الفابیٹ سیت چھ بنان تو اردو زبان ہز بنیاد الی بے پے تے یعنی حروفی تہجی سیت چھ بنان تو عربی زبان ہز بنیاد الی با تا سا یمن اس حروفی ہجا تہ بنان چھ اتھے کن چھ سانی کشر زبان ہز بنیاد الی بے پے پ یمن اس مول اچھر بنان چھ ٹاٹھو بچو کشر زبان چھ سانی ماج زیو یت اس مدر ٹنگ ونان چھ بچو مول اچھر چھ اردوس مز مول اچھرن چھ اردوس مز حروفی تہجی ونان تہ چھوا پتہ زِ حروفی تہجن ہند تعداد کوتاہ چھ حروفی تہجی چھ 37 یعنی 17 تو مول اچھرن ہند تعداد چھ 38 ٹاٹھو بچو ولیو اس پرو مول اچھر جلدی تو تین بہیو ربس حوال.